بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز بناوو أسۍ پیٹی پین سُکاش۔ یہِ چھِ اَل، یہِ چھِ، مطلب، تُہۍ وٕچھِو کۭژاہ خوٗبصوٗرت چھِ یہِ۔ یہِ چھِ پوشِش پٲٹھۍ، وٕچھِو تُہۍ، ییٚکیٛاہ پوشِش پٲٹھۍ چھِ اَتھ یِم بنٲوِتھ ییٚکیٛاہ۔ یہِ چھِ واریاہ خوٗبصوٗرت۔ آز بناوو أسۍ یِہوٚے، یہِ کِتھ کٔنۍ چھِ بناوٕنۍ۔ چلو وٕچھو اَتھ سۭتۍ کیٛاہ کیٛاہ چھُ لگان۔ یہِ چھُ گنٛڈٕ اَکھ، یہِ چھُ زیوٗٹھ زیوٗٹھ کترٲوِتھ۔ یہِ چھُ، مطلب، کٲشِر چیری ٹماٹر، یِم چھِ ییٖتیٛاہ تۄہہِ خۄش کرن، تھوڑا سا، مطلب، 5-10 آسن، یِم چھِ ٹھیٖک آسان تِتی۔ تہٕ بیٚیہِ چھُ یہِ اَتھ کیٛاہ چھِ وَنان، مرژٕوانٛگن، یِم تہِ چھِ کٲشرِ، یِم یا ترٛےٚ ژور ترٛاوِ، یُتھ پانَس ٹیوٚٹھ آسہِ ہا کھٮ۪وان، کانٛہہ موٚدُر آسہِ ہا کھٮ۪وان، تَمی حِسابہٕ۔ یِم چھِ، مطلب، پھٮ۪کھ، یہِ چھِ مرژٕوانٛگن، یِم تہِ چھِ کٲشرِ۔ یہِ چھُ میٖتھۍ، میٖتھۍ ہۄکھنٲومٕژ۔ مطلب، یہِ چھِ اَسہِ ہۄکھنٲومٕژ گَری تہٕ یہِ چھِ سۄے۔ یہِ چھُ پُدنہٕ، ہۄکھنٲوِتھ پُدنہٕ۔ یہِ تہِ چھُ اَسہِ، مطلب، گَری ہۄکھنومُت تہٕ یہِ چھُ گَرِکُے اَسہِ۔ یہِ چھُ، مطلب، یِم چھِ اوٚڑ اوٚڑ چمچہٕ، یہِ تہِ چھُ اوٚڑ چمچہٕ، یہِ تہِ چھُ اوٚڑ چمچہٕ۔ تہٕ یہِ چھِ لیٚدٕر، یہِ تہِ چھُ اوٚڑ چمچہٕ۔ یہِ چھُ، مطلب، مسالہٕ، گرم مسالہٕ، یُس تۄہہِ پَنان چھَسو بہٕ بار بار، یہِ چھَس بہٕ گَرِ بَناوان۔ اَتھ منٛز چھُ پرٛٮ۪تھ کینٛہہ مسالہٕ آسان۔ یہِ تہِ چھُ اوٚڑ چمچہٕ، اوٚڑ چمچہٕ کَمٕے پَہنَتھ۔ یہِ چھُ أدرَکھ تہٕ بیٚیہِ چھُ یہِ رُہَن پیسٹ۔ تہٕ یہِ چھُ، مطلب، ڈۄڈ چمچہٕ۔ تہٕ یہِ چھُ مرژٕوانٛگُن، یہِ تہِ چھُ اوٚڑُے چمچہٕ۔ تہٕ وَلہٕ وٕچھو أسۍ کِتھ کٔنۍ بَناوو یہِ۔ أسۍ کَرو شروٗع۔ وَلہٕ بہٕ ہاوو تۄہہِ یہِ کِتھ کٔنۍ چھِ، أنٛدٕرۍ کِنۍ کِژھ چھِ یہِ۔ تُہۍ وٕچھِو یہِ۔ یہِ کیٛاہ؟ وٕچھِو، وٕچھِو، أنٛدٕرۍ کِنۍ کِژھ چھِ یہِ۔ أنٛدٕرۍ کِنۍ چھِ، مطلب، بیٛٲلۍ واریاہ کَم آسان، وٕچھِو۔ چلو، أسۍ ہاوو یہِ کِتھ کٔنۍ چھِ کتراوٕنۍ۔ یہِ کِتھ کٔنۍ کَڑٕنۍ یہِ منٛزٕ یَتھ یہِ بیول، یِتھ کٔنٮ۪تھ، تہٕ پَتہٕ زٕلٕنۍ یِتھ کٔنۍ، یِتھ کٔنۍ۔ کَمٕے کَمٕے تُلُن، یِتھ کٔنۍ زٕلٕنۍ۔ یہِ چھِ تیٖژاہ مَزٕدار گژھان، تُہۍ کٔرِو نا میٛٲنۍ ٹِپٕس فالو۔ یہِ چھِ واریاہ مَزٕدار گژھان، واریاہ تیٖژاہ ٹیسٹی بَنان یہِ اَل۔ یِتھَے کٔنۍ چھِ یِم سارے زٕلنہِ۔ پَتہٕ اَگرے منٛزٕ باگ یِتھ کٔنۍ تہِ کَروس، تہِ سُہ تہِ چھُ روزان اَصٕل۔ تہٕ اَگرے ہُتھ کٔنۍ تہِ تھاوو بنٛد کٔرِتھٕے، تہٕ سُہ تہِ چھُ گژھان اَصٕل، یِتھ کٔنۍ تۄہہِ پانَس خۄش کَرِوٕ۔ وٕچھِو، أسۍ ترٛاوو وۄنۍ تیٖل۔ تیٖل ترٛاووس یوٗتاہ تُہۍ کھٮ۪وان ٲسِو تیٖل، تَتھ چھُنہٕ یہِ، یوٗتاہ تۄہہِ خۄش کَرِ، تیوٗتاہ ترٛٲیتو تیٖل تُہۍ۔ یِم چھِ، مطلب، چھُ تیٖل کٔرِتھ تہٕ یَتھ ترٛاوو أسۍ یِتھَے کٔنی یہِ گَنٛڈٕ۔ ییٚکیٛاہ تھوڑا سا کَروس یہِ، ییٚلہِ اَسہِ گژھٮ۪س تٔلیُن، تھاووس نرمہِ ہیوٗ یہِ، تہٕ یہِ تھاوو أسۍ تام یَتھ بنٛد۔ تُہۍ وٕچھِو، مطلب، مَزے کی بات چھِ یہِ کہِ أسۍ چھِ یہِ بَناوان رایِس کُکرَسٕے منٛز، کیٛازِکہِ رایِس کُکرَس منٛز چھِ نیوٗٹرِشَن تہِ روزان برابر، بیٚیہِ چھُ جلدی تہِ گژھان تیار، بیٚیہِ چھُ مَزٕدار بَنان۔ ییٚکیٛاہ وٕچھِو، آے نا یِم تَلنہٕ، تھوڑا سا گٔے یِم گُلابی پَہنَتھ، تہٕ وۄنۍ ترٛاوو اَتھ مصالہٕ أسۍ۔ گۄڈٕنٮ۪تھ ترٛاوو أسۍ یہِ أدرَکھ تہٕ رُہَن۔ چھُ واریاہ ٹیسٹی گژھان۔ تُہۍ کھیٚیِو نا یہِ، بَنٲیِو، مےٚ لیٖکھزیو کمنٹَن منٛز کہِ یہِ کیُتھ بَنووُ تۄہہِ۔ یہِ چھُ تیوٗتاہ ٹیسٹی گژھان۔ وۄنۍ ترٛاوو أسۍ گرم مسالہ۔ وۄنۍ ترٛاوو أسۍ اَل، یۄس یہِ اَسہِ أدۍ، یۄس چھٔلِتھ تھٲومٕژ، وۄنۍ پَتہٕ کَترٲو یہِ، یہِ ترٛاوو یَتھ منٛز۔ وُنہِ چھُنہٕ ترٛاوُن مرژٕوانٛگُن اَتھ کِہیٖنۍ تہِ۔ یہِ کیٛاہ وُچھِو۔ تُہۍ وٕچھزیو وارٕ، تُہۍ وٕچھِو نا یہِ ٹِپٕس کٔرِو تُہۍ میٛٲنۍ سٲری فالو، گژھِ تۄہہِ تیٖژاہ مَزٕدار۔ وٕچھِو تُہۍ یہِ کۭژاہ مَزٕدار گژھِ یہِ آلہٕ۔ ؤلِو وٕچھو کیُتھ گوٚو یہِ۔ وٕچھِو یہِ کیٛاہ آو نا یہِ اَصٕل پٲٹھۍ تَلنہٕ۔ یہِ آو، ترٛوو نا أمۍ تیٖل واپَس۔ وۄنۍ چھِ اَسہِ کَرٕنۍ کٲم، وۄنۍ ترٛاوو أسۍ یہِ، ییٚمہِ وِزِ وۄنۍ ٹماٹر ترٛاوو یَتھ أسۍ۔ ٹماٹرَس کوٚر زٕ حِصہٕ منٛزٕ تہٕ ترٛووُس۔ ویٖڈیو وٕچھزیو سورُے، کیٛازِکہِ تیٚلہِ ییٖوٕ تۄہہِ سَمٕجھ، نَتہٕ ییٖوٕ نہٕ سَمٕجھ کِہیٖنۍ تہِ۔ کیٛازِ اگرے یہِ چھُ سِکِپ کران، پَتہٕ چھُنہٕ سَمجھی یِوان کیٛاہ کوٚر، کیٛاہ بَنووُن، تَمہِ سۭتۍ چھِ پَتہٕ سبزی تہِ خراب گژھان۔ چلو وٕچھو یِم ٹماٹر گٔلیا۔ وٕچھِو، گٔلۍ نا یِم، گٔے نا ییٚکیٛاہ میش یِم اَصٕل پٲٹھۍ۔ ییٚکیٛاہ۔ وۄنۍ گوٚو رَلاووکھ سٲری اِکوَٹَے۔ ییٚتھی ترٛاوو أسۍ نیٖلۍ مرژٕوانٛگن۔ ییٚکیٛاہ یِتھ پٲٹھۍ ترٛاوو۔ ییٚتی ترٛاوو أسۍ یہِ وۄزُل مرژٕوانٛگُن پھٮ۪کھ، یہِ ترٛاوو ییٚتنَسٕے۔ لیٚدٕر ترٛاوو أسۍ ییٚتنَسٕے وۄنۍ۔ وۄنۍ ترٛاوو أسۍ سٲری اَتھ مصالہٕ۔ ترٛاوو گرم مصالہٕ تہِ۔ یہِ چھُ پُدنہٕ۔ ترٛاووس پُدنہٕ، گرم مصالہٕ ترٛاووس گۄڈَے۔ چلو۔ وۄنۍ ترٛاووس میتھۍ چی، یہِ چھُ اوٚڑ چمچہٕ، یہِ تہِ ترٛاووس۔ تُہۍ وٕچھِو پانَے یہِ کوٗتاہ مَزٕدار گژھِ۔ ترٛاووس تھوڑا سا آبہٕ قطرٕ، تھوڑا سا۔ بس، وۄنۍ کوٚروس تھوڑا سا کُک اکھ تہٕ پَتہٕ ترٛاووس آبہٕ قطرٕ بیٚیہِ۔ وٕچھِو تُہۍ وۄنۍ یہِ کیٛاہ وٕچھِو، یہِ کیٛاہ درٛاو نا یِمَن۔ وٕچھِو گوٚو یہِ، وۄنۍ ترٛاووس تھوڑا سا آبہٕ قطرٕ، پَتہٕ دِموس پانٛژھ شےٚ کُکَن تہٕ یہِ گژھِ واریاہ نرمہِ، آلہٕ نرمہِ۔ تھوڑا آب تھاوُن، اَتھ چھُنہٕ زیادٕ آسان آب ترٛاوُن کینٛہہ۔ تُہۍ کٔرۍزیو میٛٲنۍ چَنَل سَبسکرٛایب، بیٚیہِ کٔرۍزیو ویٖڈیو شِیَر، لایِک کٔرۍزیو ضروٗر، کَمٮ۪نٛٹ تہِ کٔرۍزیو، کیٛازِ اِنسان چھُ خۄش گژھان ییٚلہِ کَمٮ۪نٛٹ چھِ کَران کیٚنٛہہ، پَتہٕ چھِ پَران تہٕ اَسہِ تہِ چھُ تسلی گژھان۔ ؤلِو یَتھ دِمو کُک یَتھ پانٛژھ شےٚ کُک تہٕ گژھِ واریاہ اَصٕل، پَتہٕ کَرون ڈِش آوُٹ۔ چلو۔ وٕچھِو، یَتھ آیہِ وۄنۍ گرٛٮ۪کھ۔ ییٚمہِ وِزِ ترٛاوو أسۍ یَتھ نوٗن، ییٚلہِ گرٛٮ۪کھ یی یَتھ۔ ییٚکیٛاہ۔ وۄنۍ ترٛاووس نوٗن۔ نوٗن چھُ ترٛاوُن حسبِ ذایقہ۔ یُتھ تُہۍ کھٮ۪وان ٲسِو نوٗن۔ وٕچھِو کۭژاہ یِم، وٕنہِ چھِ یِم اَلہٕ یِتھَے پٲٹھۍ، وٕنہِ چھِنہٕ یِم گٔمژٕ تیار کینٛہہ، وٕنہِ چھِ یِم کَچے، گژھن پوٗرٕ پٲٹھۍ تیار تہٕ پَتہٕ کَڑو أسۍ۔ چلو۔ وٕچھِو وۄنۍ تُہۍ یہِ کوٗتاہ خوٗبصوٗرت گوٚو اَسہِ بَنوو کٔرِتھ۔ پُدنہٕ سۭتۍ کوٚرُس پٮ۪ٹھ کَنۍ یہِ گارنِش تہٕ یہِ چھُ واریاہ مَزٕدار، تُہۍ کٔرۍزیو ٹرٛاے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔